دۄن بٲژن کیٛاہ ذمہٕ دٲری چھِ؟ گۄڈٕنِچ ذمہٕ دٲری، پننِس بٲژ سُنٛد مزاج پرزناوُن۔ پننِس بٲژ سُنٛد۔ أسۍ چونکہ پٔرمٕتۍ لیکھمٕتۍ واریاہ آسان، اس لیے چھِ أسۍ دپان، نہ، یہِ گژھِ میون ہیوٗ مزاج بناوُن، بہٕ ہٮ۪کہٕ نہٕ أمِس ہیوٗ مزاج بنٲوِتھ۔ اتھ منٛز چھُ پھاٹہٕ ون واد گژھان۔ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز مبارک زندگی ییٚلہِ أسۍ تتھ مطالعہ کران چھِ، آز چونکہ رٕتۍ دۄہ، بلکہ آز چھُ بوٚڑ رُت دۄہ، اللہ تعالیٰ کٔرِن اَمِکۍ خٲر و برکت اَسہِ عطا۔ اور ربیع الاولُک پٲغامٕے چھُ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز مبارک زندگی پننہِ زندگی منٛز اَنٕنۍ، تتھ منٛز چھِ کامیٲبی۔ زٕ واقعہ کرٕ بہٕ عرض، یِم محدثینو نقل کٔرۍ۔ پننِس بٲژ سُنٛد مزاج پرزناوُن۔ اور أتھۍ مزاج پرزناو سمجھن جوان، مرد تہٕ زٔنۍ، یِم اِہِنٛدۍ فطری ردِ عمل آسان چھِ، تِم تہِ چھِ سمجھٕنۍ ضروٗری۔ فطری ردِ عمل، چونکہ یِم چھِ الگ الگ، ییٚمِس چھِ پنٕنۍ اکھ ذہن اور مستوراتس چھُ پنُن اکھ ذہن آسان، اِہِنٛدۍ یِم فطری ردِ عمل تہِ چھِ الگ الگ آسان۔ ییٚلہِ نہٕ انسان تِم ردِ عمل ہٮ۪کان چھُ پرزنٲوِتھ کِہیٖنۍ، تیٚلہِ چھُ بٲژن دۄن منٛز کلیشز گژھان، پھاٹہٕ ون واد گژھان۔ مثالہِ پٲٹھۍ، تُہۍ حضرات چھِو مرد، اور مرد ییٚمہِ ساتہٕ کُنہِ ذہنی اضطرابس منٛز آسان چھُ، یہِ چھُ یژھان تَمہِ ساتہٕ ذہنی غارس منٛز گژھُن، یہِ چھُ یژھان الگ روزُن، یہِ چھُ کشمکشس منٛز، یہِ چھُ اتھ مسلس حل کڑان أنٛدرۍ کِنی، یہِ چھُنہٕ بیٚکِس مشورٕ پرژھان، یہِ چھُ سمجھان اتھ پننہِ مردانگی خلاف۔ امہِ ساتہٕ چھُ أمِس فطرت یژھان زِ بہٕ روزٕ ہا تنہا، مےٚ گوٚژھ نہٕ کانٛہہ تنگ کرُن۔ یہِ چھُ جنگس منٛز أنٛدرۍ کِنی۔ اس لیے اگر امہِ وِزِ، یہِ چھُنہ وۄنۍ ژھۄپہٕ کٔرِتھ بِہِتھ، امہِ وِزِ آیہِ گرٕ واجیٚنۍ یورٕ، یہِ چھِ دَپان، خٲر، یہِ چھا، تۄہہِ کیٛاہ دٔلیٖل، تُہۍ کیٛازِ ژھۄپہٕ کٔرِتھ؟ وۄنۍ کِہیٖنۍ نہٕ، مےٚ کوٚرا کینٛہہ؟ نہ، ژےٚ کیٛاہ کوٚرُتھ؟ تُہۍ کیٛازِ نہٕ خۄش مزاج؟ بہٕ ہٮ۪کہٕ نہٕ ژھۄپہٕ کٔرِتھ۔ یہِ چھُنہ ہُتھ اضطرابس منٛز۔ ہُہ چھَنہٕ یہِ اضطراب ہٮ۪کان سمجھِتھ، سُہ چھُ سمجھان، یہِ چھُ مےٚ اِگنور کران، یہِ چھُ مےٚ کران۔ اتھ برخلاف ییٚلہِ یِہوٚے مسلہٕ خواتیٖنن گژھان چھُ، تِہُنٛد فطری ردِ عمل چھُ، تِم چھِ یہِ باوان، تِم چھِنہٕ أنٛدری تھاوان، تِمن صرف آسان فکرِ، اَسہِ گوٚژھ کانٛہہ توجہ سان بوزُن، اَسہِ چھُنہٕ حل ضوٚرتھ کینٛہہ۔ مگر یہِ سٲنۍ دٲدۍ کانٛگٕر بوٗزتو۔ مرد دپان، بہٕ آس دفتر منٛز تہِ تنگ، وۄنۍ چھم یہِ دٲدۍ کانٛگٕر ییٚتہِ ونان۔ یہِ چھُنہٕ فطری ردِ عمل ہٮ۪کان سمجھِتھ۔ یہِ ہسا چھِ مےٚ دۄہے دٲدۍ کانٛگٕر ونان، یہِ چھِ مےٚ دۄہے ٹینشن تُلان۔ سُہ چھَنہٕ ٹینشن تُلان، نہ چھِ تٔمِس حل ضوٚرتھ۔ تٔمِس صرف یُتُے ضوٚرتھ، أمِس دِ ژٕ تھوڑا سا ٹایم، أمۍ سُنٛد یہِ سورُے بوز۔ حل مہٕ وَنُس، حل وٕچھو صُبحَس۔ توٚتام آسہِ مۄکلیومُت یہِ کارٕے۔ مگر یہِ چھُ اَمہِ ساتہٕ أمِس یورٕ تِژھ درٛۄکھ دِوان، یہِ چھُ تُلان فون تہٕ گژھان بیٚکِس کمرَس منٛز۔ یہِ چھُنہٕ ہٮ۪کان فطری ردِ عمل سمجھِتھ۔ اور یہِ فطری ردِ عمل چھُ مردس پننہِ قٕسمُک آسان، خواتیٖنن پننہِ قٕسمُک آسان۔ مثلاً، تۄہہِ گژھیو تعجب، اگر کتھ یی سمجھ تہٕ بہٕ کرٕ عرض، مگر عرض کرٕ بہٕ توتہِ۔ اگر نہٕ سمجھ یی، تیٚلہِ مٔشرٲیزیو سُہ کتھ دروازٕ نٮ۪بر نیرنہٕ برونٛٹھ۔ نبی رحمت صلی اللہ علیہ وسلم، عظیم الشان پیغمبر، اِہِنٛز ازواج مطہرات، عظیم الشان خواتین، مگر چونکہ تِم چھِنہ بٲژ زٕ تہِ، تِم چھِ۔ اَکہِ دۄہ کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم حضرت عائشہ صدیقہ کُن رضی اللہ عنہا، عائشہ، اَسہِ چھِ تران فکرِ کہ تُہۍ کر چھِو خۄش آسان تہٕ تُہۍ کر چھِو اَسہِ ناراض آسان۔ فطری ردِ عمل، تُہۍ کر چھِو خۄش آسان، تُہۍ کر چھِو۔ یہِ چھُنہٕ ٹاٹھیو ٹرٛیٖٹ کرُن پیغمبر تہٕ اُمتی، یہِ چھُ کرُن بٲژ زٕ، تیٚلہِ یی سمجھ۔ یا رسول اللہ، کِتھ پٲٹھۍ حض؟ تِمو فرمو، ییٚلہِ تُہۍ خۄش چھِو نا آسان، پتہٕ اگر تۄہہِ آسیو قسم ہیوٚن کُنہِ ساتہٕ، تُہۍ چھِو کھٮ۪وان قسم، مےٚ حض چھُ تُہنٛدِس رۄبہٕ سُنٛد قسم، مےٚ حض چھُ تُہنٛدِس رۄبہٕ سُنٛد۔ وۄنۍ اگر تۄہہِ کُنہِ ساتہٕ شرارٕ ورارٕ آسیو، گژھٲنی چھُ، تیٚلہِ اگر ژےٚ قسم آسی کھیوٚن، یہِ چھُ نبی علیہ السلام فرماوان، تیٚلہِ چھُو تُہۍ قسم کھٮ۪وان ورب ابراہیم، مےٚ حض چھُ حضرت ابراہیم صٲبنِس رۄبہٕ سُنٛد قسم۔ ٹھیٖک؟ سُہ چھُنہٕ دۄشوٕنی کُنُے۔ نبی رحمت صلی اللہ علیہ وسلم کٕم چھُ رۄب؟ پروردگارٕے۔ حضرت ابراہیم کٕم چھُ رۄب؟ مگر صرف چھِ نسبت بدلاوان۔ حضرت عائشہ کوٚر عرض، یا رسول اللہ، نہ حض، دِلس منٛز چھُو تُہی آسان، یہِ چھُ آسان زبٲنۍ پٮ۪ٹھ، تِکیٛازِ بٲژ زٕ چھِنہ۔ یہِ کتھ پٮ۪ٹھ چھُ؟ یہِ فطری ردِ عمل یوٚتام نہٕ بٲژ زٕ سمجھن، توٚتام ہیٚکہِ نہٕ تِہنٛز زندگی کارآمد بٔنِتھ کینٛہہ۔ بٲژ سُنٛد مزاج۔ حضرت رسول رحمت صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ وُنۍ ٲسۍ مولانا فرماوان کہ اُمتہٕ کِس وسیع تر مفادس منٛز پننہِ مبارک عمرِ ہٕنٛدِس ٲخری حصس منٛز چھِ نبی علیہ السلامو خۄدا صٲبنہِ حُکمہٕ سۭتۍ واریاہ نکاح کٔرمٕتۍ۔ یُس خاص عمرِ مبارک اوس نوجوٲنی ہُنٛد، 50 ؤری عمرِ تام اوس اَکُے نکاح، حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہا۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ تِہُنٛد وصال سپُد، پتہٕ کوٚرُکھ بیٛاکھ نکاح، سُہ تہِ ٲس عمر دراز خاتوٗن، حضرت سودہ رضی اللہ۔ اور تقریباً 54، 55 ؤری عمرِ پتہٕ آیہِ تِمو واریاہ متعدد نکاح کٔرۍ، 63 ؤری عمرِ تام۔ أتھۍ مبارک عمرِ منٛز کوٚر اکھ نکاح پروردگار سٕنٛدِ حُکمہٕ سۭتۍ نبی علیہ السلامو ام المومنین حضرت عائشہ صدیقہ رضی اللہ۔ یِمن ورٲے یِم باقٕے ازواج مطہرات آسہٕ، تِم آسہٕ سارے با نکاح۔ تِمن منٛز ٲسۍ اڑٮ۪ن شُرۍ تہِ۔ مگر یہِ خاتوٗن اوس سُہ یُس بے نکاح ٲس، انہرِش ٲس اور عمرِ ٲس لۄکٕٹ۔ عمرِ مبارک کیٛاہ چھُ یورٕ؟ 53۔ یورٕ چھُ عمرِ مبارک 9 علاوٕ۔ اتھ کۭژاہ گیپ چھِ؟ مزاج پرزناوُن۔ کٔمۍ سُنٛد؟ پننِس بٲژ سُنٛد۔ 53 پلس 9 پلس، 53 پٮ۪ٹھ 63، 9 پٮ۪ٹھ 18۔ أتھۍ زمانس منٛز چھِ اکہِ دۄہ موج، اللہ تعالیٰ کٔرنو تۄہہِ سارنین حرمِ پاکُک دیٖدار عطا، بار بار کٔرنو تورُک دیٖدار عطا۔ یِمن دۄن بچن، یِہنٛدِ موٗجوٗب أسۍ یتھ مسجد پاکس منٛز وٕنکیٚنس جمع چھِ، یِمن تہِ کٔرِن تورُک بار بار مقبوٗل حٲضری عطا۔ مدیٖنہ پاکس منٛز چھِ یِم دۄشوے بٲژ، ایج آیہِ تۄہہِ ذہنس منٛز، 53 پلس تہٕ 9 پلس، مزاج پرزناوُن۔ یِم چھِ اتہِ پکان، مسجد نبوی یُس پٔتِم حصہٕ چھُ، یپٲرۍ باب فہد وغٲرٕ چھُ، اپٲرۍ ٲسۍ باغ تِمن دۄہن۔ مثلاً قبلہٕ چھُ اپٲرۍ یہِ ہیوٗ سایڈ، اپٲرۍ ٲسۍ باغات۔ یِم چھِ اپٲرۍ پکان۔ امام بخاری نور اللہ مرقدہ لیکھِ یہِ حدیث پاک تقریباً نون علاوٕ جاین بخاری منٛز۔ ماجہِ کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، دَو حض کرو، دَو چھُو سمجھان، ریس کرو۔ نہ حض، امیجن کٔرِو تُہۍ، پیغمبر، سُہ تہِ 53 پلس عمرِ مبارکس منٛز، یِمن یہِ چھُنا عجیٖب غریٖب کتھ باسان۔ اگر بہٕ ونہٕ پننُے، امام صٲب ونان، مےٚ تہِ اگر گرٕ واجہِ ونہِ نا، ول ریس کرو لال چوک، بہٕ کیٛاہ دپس؟ مےٚ زانن کٔژ تام نفر ییٚتہِ، بہٕ کیٛاہ ونہٕ یِمن جواب؟ مولوی ڈوٚل شاید۔ چھُنہ یہِ سونٛچُن اِنسان، مےٚ چھُ ریش گوٚمُت سفید، بہٕ کَپٲرۍ کَرٕ وۄنۍ پننہِ خانٛدارِ سۭتۍ دَو دَو، لُکھ ما وَنَن کینٛہہ؟ بیٛاکھ اگر چلو گژھِ، ژےٚ کیٛاہ سا رووُے؟ ییٚتہِ چھُنہٕ دٔسلابہٕ گژھان، سہلابَن أنمٕژ تٲو، ژٕ چھُکھ دَپان دَو کَرو۔ ییٚتہِ کارَس پھیرٕ، ییٚتہِ نہٕ باغَس مٮ۪وٕ، ییٚتہِ نہٕ خٔریٖدارٕے کُنہِ، ییٚتہِ مَچھَر سٲری، ژٕ چھُکھ دَپان دَو کَرو، وۄنۍ چھا مےٚ یی کَرُن؟ نبی علیہ السلام مزاج شناس۔ تِمو کوٚر نہٕ کانٛہہ گِلہٕ شِکوٕ، بلکہِ تِمو فرمو، ادٕ کر سا ماٹھ طے کوٚت تام کرو؟ رحمتن للعالمین، رحمتن لل، کر سا طے کوٚت تام کرو؟ تِمو کوٚر طے، یوٚت تام حض کرو، لس کاکُن تام، گُل کاکُن تام، رحیم کاکُن تام، گوٚو طے۔ گٔے بٲژ زٕ زیٖرو لاینہِ پٮ۪ٹھ کھڑا۔ مےٚ تہِ چھُ ایٖمان، تۄہہِ تہِ چھُ ایٖمان، میٲنِس پیغمبرس ہیٚکہِ نہٕ ہارنٲوِتھ کانٛہہ، کانٛہہ ہیٚکٮ۪س نہٕ ہارنٲوِتھ۔ بخاری چھِ گواہ، رُکانہ اوس عربُک بہتریٖن پہلوان، ییٚمِس نہٕ کانٛہہ تہِ پاوا اوس۔ ترٛےٚ دَب کٔڑنَس نبی علیہ السلام۔ ییٚلہِ تٔمۍ شرط لوگ، مےٚ سۭتۍ کٔرِو تُہۍ دَب، نتہٕ کیٛاہ ایٖمان اَنَس تہٕ دَب کَرنَس واٹھ؟ دوٚپنَس، مےٚ سۭتۍ کٔرِو دَب، اگر تُہۍ مےٚ پٲیِو، بہٕ اَنہٕ تیٚلہِ ایٖمان۔ حضوٗرو فرموو، چلو، یہِ چھُ صحیح۔ کٔرہَس اَکھ کوٚم تہٕ ژھُنُکھ پٔتۍ۔ نہ سا، بہٕ اوسُس نہٕ تیار گوٚمُت کینٛہہ، نہ سا، بیٛاکھ باز کَرو۔ کٔرٕکھ بیٛاکھ باز تہٕ پووُکھ بیٚیہِ۔ نہ سا، وۄنۍ گوٚو لاسٹ باز۔ تہٕ تَتھ منٛز تہِ پوو نبی۔ رُکانہ ہیوٗ میٲنِس نبیَس ہیٚکہِ نہٕ ہارنٲوِتھ۔ مگر آز حض چھِ تِم قدمِ مُبارک وارٕ وارٕ تُلان۔ آز چھِ تِم قدمِ مُبارک۔ تہٕ گرٕ واجِنۍ ؤژھ برونٛٹھ منزلس، یُس ماٹھ اوس۔ سُہ گٔے خۄش، مےٚ زیون، مےٚ مزاج۔ منٛزٕ گوٚو بیٚیہِ کینٛہہ ٹایم، رٮ۪تھ گوٚوا، زٕ رٮ۪تھ گٔیا، ؤری گوٚوا، اللہ تعالیٰ بہتر زانان۔ موج فرماوان، أسۍ ٲسۍ اَپٲری بیٚیہِ پَکان، مےٚ کوٚر بیٚیہِ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ریس حض کَرو؟ اگر بہٕ اَکہِ پھِرِ تیار گژھن، دوٚیمہِ پھِرِ گژھٕ سا؟ تہٕ وۄنۍ چھا مےٚ دۄہَے یی کَرُن؟ وۄنۍ چھا مےٚ کَرُن دۄہَے؟ جناب، تِمو فرموو بیٚیہِ آز، جناب رسول رحمت صلی اللہ علیہ وسلم، وَن سا کوٚت تام کَرو؟ گوٚو ماٹھ تہِ طے۔ آز اوس دوٚیِم ٹرن۔ آز ؤتھۍ زیٖرو لاینہِ پٮ۪ٹھ قدمِ مُبارک پننہِ مُبارک چالہِ منٛز۔ یُس مُبارک چال ٲس، آز ؤتھۍ قدمِ مُبارک تِتھَے پٲٹھۍ۔ اس لیے وٲتۍ تِم گۄڈٕ منزلس اور موج روٗز پتھ۔ تِمن گوٚو نہٕ کانٛہہ مُشکِل، لیکن مزاج پرزناوُن، مزاج دِل رنزناوُن، دِل۔ نبی علیہ السلامو فرموو تورے پننہِ مُبارک دہانہٕ، عائشہ، پرواے بٔرزٮ۪ن، ژےٚ ما لٔگی دِلس، بہٕ روٗزُس پتھ۔ پتہٕ فرمووُکھ جملہٕ، یالحمیرا ہذہ السبقۃ بتلک، عائشہ، یہِ گوٚو ہُتھ بدلہٕ، یہِ گوٚو۔ نُہنٛدِ موٗجوٗب کَرٕ بہٕ اَتھ بدل ترجمہٕ۔ عائشہ، پرواے بٔرۍزِ نہٕ کینٛہہ، سیٖریٖز گٔے ڈرٛا۔ سیٖریٖز گٔے نہ ہور کٲنٛسہِ۔ یہِ چھُ مِزاج، یہِ چھُ دِل رنٛزناوُن، مِزاج پرزناوُن اور فطری ردِ عمل سمجھُن۔ یِمن بٲژن یہِ توٚگ نا، تِم ہٮ۪کن پارِ منٛز تہِ زندگی بسر کٔرِتھ۔ اور یِمن نہٕ یہِ توٚگ کِہیٖنۍ، تِمن چھُ پانٛژھ پور تہِ پننہِ خٲطرٕ جیل خانہٕ باسان۔ یِم انہٲرۍ آسان چھِ، تِمن چھُ زیادَے پانس یاد آسان۔ حدیث پاکٕکۍ لفظ چھِ، نبی رحمت صلی اللہ علیہ وسلمو فرمو، "النکاح من سنتی۔" یہِ حدیث پاک سمجھن برونٛٹھ کرو أسۍ بیٛاکھ اکھ کتھ سمجھنٕچ کوٗشش۔ سُہ کیٛاہ گوٚو؟ اَسہِ پرزٕنوو پرٛٮ۪تھ کانٛہہ، مول تہِ پرزٕنوو، موج تہِ پرزٕنٲے، حق ہمسایہِ تہِ پرزٕنٲے، مگر اَسہِ پرزٕنوو نہٕ پنُن پان کینٛہہ۔ بہٕ کُس چھُس؟ اَتھ پٮ۪ٹھ چھُ اَسہِ غور کَرُن کہِ پَنُن پان چھُ پرزٕناوُن، مےٚ کیٛاہ چھِ اَصٕل پہچان۔ اَکھ رُباعی یِم آسَن زانان، فارسی رُباعی، تَمیُک اَکھ حِصہٕ کَرو عرض۔ تَتھ منٛز چھُ اَتھ سٲنِس سوالَس جواب دِتھ۔ سوال کیٛاہ چھُ؟ بہٕ کُس چھُس؟ بہٕ کُس؟ تِمو چھُ تَتھ جواب دیُتمُت، بندۂ پروردگارم امتِ احمد نبی صلی اللہ علیہ وسلم۔ یہِ چھُ تَمہِ رُباعی ہُنٛد گۄڈٕنیُک مِصرٕ۔ یہِ چھُ سٲنِس سوالَس جواب۔ دَپان، بہٕ کُس چھُس؟ دَپان، بہٕ چھُس بندٕ پروردگار سُنٛد۔ بہٕ چھُس بندٕ۔ أسۍ چھِنہ مانان یہِ؟ امتِ احمد نبی، اور بہٕ چھُس اُمتی حضرت محمد عربی احمد مجتبیٰ صلی اللہ علیہ وسلم۔ یہِ تہِ چھِنہ أسۍ مانان؟ ییٚلہِ أسۍ کلمہٕ پران چھِ، لا الہ الا اللہ، اَمیُک سیوٚد سادٕ مطلب گوٚو، بہٕ چھُس بندٕ۔ اور دوٚیِم حصہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم، اَمیُک سیوٚد سادٕ مطلب، بہٕ چھُس اُمتی۔ یہِ چھِ مےٚ اصل پہچان۔ اور یہِ چھُ سُہ پہچان یُس مےٚ یَتھ دُنیاہَس منٛز تہِ بکار یی اور مرنہٕ پتن تہِ بکار یی۔ ورنہ مےٚ چھِ پہچان، بہٕ حض چھُس دُکاندار، یہِ کوٚت تام چھَم، یوٚتام دُکان چلان چھُ۔ صحت کِنۍ پیوس، کار گوٚو شُرٮ۪ن حوالہٕ، بہٕ چھُس نہٕ دُکاندار وۄنۍ، بہٕ چھُس مُلٲزِم۔ 60 ؤری گوس، بہٕ گژھٕ رِٹایر، بہٕ چھُس نہٕ مُلٲزِم کینٛہہ۔ مگر بہٕ چھُس لۄکچارَس منٛز تہِ بندٕ، جوٲنی منٛز تہِ بندٕ، بُجرس منٛز تہِ بندٕ، اور مرنہٕ پتہٕ تہِ اللہ تعالیٰ گوٚژھُم بندے تُلُن۔ بہٕ چھُس اُمتی زٮ۪نہٕ وِزِ تہِ، جوٲنی منٛز تہِ، تجارتس منٛز تہِ، مرنہٕ وِزِ تہِ، اور مرنہٕ پتن تہِ۔ مرنہٕ پہچان گٔے سُہ یُس ہمیشہِ روزِ۔ بندٕ آسنٕچ پہچان چھِ ہمیشہِ، اور اُمتی آسنٕچ پہچان چھِ ہمیشہِ۔ اللہ تعالیٰ گژھِ اَسہِ ہمیشہِ بندٕ تہِ تھاوُن اور ہمیشہِ اُمتی تہِ تھاوُن۔ یِموٕے عزت والیو پیغمبرو، حضرت محمد عربی صلی اللہ علیہ وسلمو فرمو مختصر جملہٕ۔ مختصر جملہٕ کیٛاہ فرمو؟ النکاح من سنتی۔ نکاح چھُ سون طریٖقہٕ، اور اُمتیَس خٲطرٕ چھُ پننِس عزتہٕ وٲلِس پیغمبر سُنٛد پرٛٮ۪تھ کانٛہہ طریٖقہٕ زیور آسان، شوٗب آسان، چھَنہٕ بے شوٗبی آسان۔ نکاح چھُ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد مبارک طریٖقہٕ، یعنی نکاح چھُ سانہِ خٲطرٕ عبادت، سانہِ خٲطرٕ۔ اور قرآنِ پاکن ووٚن مےٚ تہٕ تۄہہِ خٲطرٕ، أسۍ چھِنہ اِنسان تہِ۔ فرمووُکھ اِنسان، وما خلقت الجن والانس الا لیعبدون۔ اَسہِ چھُ اِنسان تہٕ جِن بنوومُت کَمہِ خٲطرٕ؟ عبادتو خٲطرٕ۔ ترٛٲوتوکھ جِن یَلہٕ کِنہٕ تۄہہِ چھُو مُلاقاتَس شوق ووق کٲنٛسہِ؟ مےٚ چھُنہٕ کم از کم کینٛہہ۔ ٹھیٖک، کِنہٕ تۄہہِ ما چھُ کٲنٛسہِ شوق جِنَن سَمکھنَس؟ اَسہِ گٔژھۍ نہٕ سَمکھٕنۍ تِم، نہ گٔژھۍ تنٛگٕے کَرٕنۍ، نہ اَسہِ تہٕ نہ سانٮ۪ن شُرٮ۪ن۔ اِنسان، پروردگار فرموو، مےٚ چھُ اِنسان بنوومُت پننہِ بندگی خٲطرٕ۔ اور نکاحس فرموو نبی رحمت صلی اللہ علیہ وسلمو، یہِ ہسا چھِ عبادت۔ یہِ چھِ، کتھ آیہِ ذہنس منٛز؟ گوٚو اکھ مسلہٕ حل۔ سوال کیٛاہ بنہِ اتھ؟ نکاح کیٛازِ کرو؟ نکاح، جواب آو، نکاح چھِ عبادت اور بہٕ چھُسنَس پروردگارن بنوومُتُے عبادتو خٲطرٕ، توے کرٕ بہٕ نکاح، توے کرٕ بہٕ۔ اَمِکۍ احکام، فرض، وٲجب، سنت، یِم کٔرۍ مولانا اشارس منٛز بیان، سُہ چھُنہٕ وۄنۍ تیوٗت موقعہٕ تہِ کِہیٖنۍ۔ کینٛہہ عبادات چھِ تِم یِم بہٕ کُنُے زوٚنُے ہٮ۪کہٕ کٔرِتھ۔ مثلاً، مےٚ چھُ درود شریف پَرُن، بہٕ ہٮ۪کہٕ نہٕ کُنُے زوٚنُے پٔرِتھ، مےٚ چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ مےٚ چھُ شریعتن یَلہٕ ترٛوومُت، بہٕ ییٚمہِ ساتہٕ ژےٚ موقعہٕ مِلی، مگر پَران ٲسۍ زِ، مگر ٲسۍ زِ۔ أسۍ ہٮ۪مو پننِس پانس سام، أسۍ کٔژ درود شریف چھِ 24 گھنٹن پَران؟ أسۍ کٔژ درود شریف چھِ 24 گھنٹن؟ کُنہِ کُنہِ مسجد منٛز چھُ نمازِ پتہٕ 8-10 پران، مگر اَمی سۭتۍ ما وَسہِ حق؟ نہ۔ اَسہِ 24 گٲنٛٹہٕ زندگی چھِ، اَتھ منٛز گٔژھۍ أسۍ کم از کم 1000، 2000 درود شریف اوبہٕ ژوبہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ اوبہٕ ژوبہٕ خٲطرٕ کم از کم 1000، 2000 درود شریف پرُن۔ وۄنۍ ییٚلہِ نہٕ 100 تہِ گوٚو، اَسہِ پَزِ سونٛچُن کہِ مےٚ کۭژاہ عظمت چھِ ٹٲٹھِس پیغمبر علیہ السلام۔ درود شریف پَرٕنۍ، یہِ چھِ عبادت، یہِ پَرٕ بہٕ کُنُے زوٚنُے۔ تِلاوت کَرٕنۍ، یہِ چھِ عبادت، یہِ کَرٕ بہٕ کُنُے زوٚنُے۔ مگر کینٛہہ عبادات چھِ تِم یَتھ منٛز بہٕ بیٚکہِ سُنٛد ضروٗرت منٛد چھُس۔ مثلاً، مےٚ چھِ زکوٰۃ دِنۍ، یہِ چھُنہ عبادت؟ مگر بہٕ ہٮ۪کہٕ تیٚلی دِتھ ییٚلہِ رَٹَن وول کانٛہہ آسہِ۔ کُنہِ ساتہٕ ذہنَس منٛز خیال یِوان، بہٕ چھُس کٲنٛسہِ غریٖبَس زکوٰۃ دِوان، یہِ چھَس میٛٲنۍ مِنت۔ نہ، یہِ چھے تٔمۍ سٕنٛز مِنت، سُہ چھُ یہِ رَٹان۔ ورنہ ہٮ۪کَکھ نہٕ ژٕ زکوٰۃ سٕنٛز عبادتھٕے ادا کٔرِتھ۔ یقیناً تٔمِس چھُ پَنُن دۄہ نیران، تٔمۍ سٕنٛز ضروٗرت چھِ پوٗرٕ گژھان، مگر سُہ چھُنہٕ مےٚ یہِ عبادت کرنَس منٛز مدد تہِ کران۔ اَسہِ آو نہٕ زٕہٕنۍ شاید یہِ خیال کہِ یہِ عبادت کرنس منٛز چھُ مےٚ غریٖب نفر مدد کران۔ اگر نہٕ یہِ غریٖب نفر آسہِ، اور نبی رحمت صلی اللہ علیہ وسلمو کٔر پیشن گویی، امام بخاری نور اللہ مرقدہ لیوٚکھ، فرمو نبی رحمت صلی اللہ علیہ وسلمو، اکھ زمانہٕ یی میٲنِس اُمتس پٮ۪ٹھ، ییٚلہِ اکھ نفر پنُن کاربار بنٛد کرِ، یعنی دُکان وغیرہ آسہِ، کرِ بنٛد، پتہٕ نیرِ پننہِ سوارِ منٛز، پننہِ سوارِ منٛز نیرِ اور ارادٕ آسٮ۪س، بہٕ کرٕ ہا یہِ صدقہٕ زکوٰۃ ادا، بہٕ کرٕ ہا یہِ صدقہٕ زکوٰۃ، دۄہس پھیرِ صرف نفر ژھانٛڈنہٕ خٲطرٕ، کٕہٕنۍ رٹن وول بنٮ۪س نہٕ۔ تَمہِ ساتہٕ کرِ ہے سُہ تمنا، بہٕ کرٕ ہا یہِ عبادت پوٗرٕ، مگر یہِ عبادت کرنہٕ خٲطرٕ چھُنہٕ مدد کرن وول کٕہٕنۍ۔ اس لیے رٹن وٲلِس تہِ پزِ قدر زانٕنۍ کہِ أمۍ کوٚر مےٚ تعاوُن، مگر تَمہِ کھۄتہٕ زیادٕ قدر پزِ زانٕنۍ دِنہٕ وٲلِس کہِ یہِ فرض نکھٕ والنس منٛز کوٚر مےٚ أمۍ مدد۔ یِتھے پٲٹھۍ پٔر اَسہِ وٕنۍ جماعت نماز، نماز پٔر، اَتھ منٛز تہِ جماعت گژھِ کھڑا تیٚلہِ، ییٚلہِ زٕ نفر کم سے کم آسن، اکھ آسہِ امام، بیٚیہِ آسہِ مقتدی۔ جماعت ما گژھِ یِمو دۄیو ورٲے؟ یعنی جماعت ادا کرنس منٛز، یہِ عبادت نکھٕ والنس منٛز چھِ یِم دۄنوَے اکھ أکۍ سٕنٛدۍ محتاج۔ امام چھُ محتاج مقتدی سُنٛد، اس لیے پزِ امام صٲبس بڑٕ احسان مند روزُن کہِ مقتدی روٗدِم پٔتۍ کِنۍ کھڑا، توے بنیوس امام، نتہٕ کس بنہِ امام؟ لیکن یِتھے پٲٹھۍ گژھِ مقتدی سٕے ذہنس منٛز روزُن، یہِ چھم امام صٲبٕنۍ مِنت کہِ سُہ کھوٚت برونٛہہ کُن اور بہٕ کرنوونس یہِ عبادت۔ یعنی جماعت ادا کرنس منٛز چھُ مقتدی محتاج امام سُنٛد اور امام محتاج مقتدی سُنٛد۔ کتھ آیہِ ذہنس منٛز؟ نکاح چھِ عبادت، نکاح چھِ، یہِ تہِ چھُ سُہ عبادت یتھ منٛز مرد محتاج چھُ زنہِ ہُنٛد اور زٔنۍ محتاج چھِ مردٕ سٕنٛز۔ یہِ چھُ اَسہِ مردن تہِ ذہنس منٛز تھاوُن، یہِ عبادت ہٮ۪کہٕ نہٕ بہٕ نکھے وٲلِتھ یوٚتَتھ تام نہٕ مےٚ کانٛہہ خاتوٗن قبوٗل کرِ بحیثیت خاندار۔ لڑکی تہِ تھاوَن کتھ ذہنس منٛز، یہِ نکاحٕچ عبادت، النکاح من سنتی، اتھ پٮ۪ٹھ گژھم نہٕ عمل توٚتام کِہیٖنۍ یوٚتام نہٕ مےٚ کانٛہہ مرد پننِس نکاحس منٛز نی، پننِس نکاحس منٛز۔ اور یہِ نکاح چھِ ییٖژ اہم تریٖن عبادت، امہِ عبادتُک اثر چھُ دُنیاہسٕے منٛز نیران۔ نمازِ ہُنٛد اثر نیران ٲخرتس منٛز، ییٚتہِ تہِ نیرِ، مگر یُس یہِ نکاح چھُ نا، امہِ سۭتۍ چھُ نوٚو خاندان وجوٗدس منٛز یِوان۔ نکاح سپُد، پروردگارن کٔر اولاد سٕنٛز نعمت تہِ عطا، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ پننہِ ڈیٚمبیُک اولاد عطا۔ یُتھُے اولاد زاو نا، یہِ زاو نُمن دۄن بٲژن، مگر امہِ نکاحن ہوو بہار۔ اکہِ طرفُک لڑکہٕ بنیو مام، بیٚیہِ طرفُک لڑکہٕ بنیو پِتٕر۔ اکہِ طرفٕچ کوٗر بنے پۄپھ، بیٚیہِ طرفٕچ کوٗر بنے ماس۔ اکہِ طرفٕکۍ والدین تہِ بنے نانۍ بٕڈبب، بیٚکہِ طرفٕکۍ والدین تہِ بنے۔ نہ حظ، اگر یِم کرور بود رۄپیہِ خرٕچ کرن، رِشتہٕ گژھِ ہے زِندٕ کِنہٕ گژھِ؟ یہِ چھُ صرف قۭمتھ کتھ؟ اتھ نکاحس۔ امہِ نکاح سۭتۍ چھُ خاندان وجوٗدس منٛز یِوان۔ اور امہِ اکہِ نکاح سۭتۍ چھِ بیٚیہِ باقٕے عبادات زِندٕ گژھان۔ یُتھُے پِتُر گوٚو زِندٕ، وۄنۍ آو پِترس حُکُم، کیٛاہ سا؟ پِتُر چھُ مٲلِس برابر اور بابتھٕر چھُ اولادس برابر۔ أمِس اولادس کٔرۍ زِ قدر۔ پِتُر چھُ مٲلِس برابر۔ أتھیا اولادا، یِژھ قدر تہٕ شفقت تہٕ عزت احترام پننِس مٲلۍ سُنٛد چھُ، تیُتھُے کٔمۍ سُنٛد گژھِ آسُن؟ یِہوٚے مثال کرو فِٹ مامس پٮ۪ٹھ، ماسہِ پٮ۪ٹھ، پۄپھِ پٮ۪ٹھ۔ یِم رِشتہٕ بنے کٔمہِ سۭتۍ؟ اور أکِس نفرس میلیو موقعہٕ بیٚیہِ تہِ عبادات تہٕ صلہ رحمی کرنُک، بُنیاد بنیوس نکاح۔ مگر یِم بُنیاد بنے یِم زٕ بچہِ۔ دوٚیِم کتھ، ییٚلہِ نکاح کرو، اتھ منٛز چھا کینٛہہ ذمہٕ دٲری تہِ؟ مثلاً نماز پٔر جماعت، اتھ منٛز چھِ امام صٲبس ذمہٕ دٲری، جناب، تکبیٖر وغٲرٕ پٔرۍ زِ بڑِ، تاکہِ مقتدی بوزن، تِم کرن حرکت ژےٚ پتہٕ۔ ٹھیٖک چھُنہٕ حظ؟ اللہ اکبر، سمع اللہ لمن حمدہ چھُ بڑِ پہنس کرُن امام صٲبس۔ مقتدی صٲبا، یِتھ نہ امام صٲبس برونٛٹھ گژھکھ، رکوعس منٛز امام صٲبس سۭتۍ، سجدس منٛز امام صٲبس سۭتۍ، یِتھ نہٕ برونٛٹھ گژھکھ کینٛہہ، بلکہِ پتھٕے روٗزِ، برونٛٹھ گٔژھزٮ۪ن۔ یہِ چھِ مقتدی صٲبس ذمہٕ دٲری۔ یِتھ نہٕ صفس منٛز یوٗت برونٛٹھ گژھکھ، ژٕ گژھکھ امامس تہِ برونٛٹھ، امام صٲب پننِس دٲیرس منٛز، مقتدی صٲب۔ یُس یہِ نکاح چھُ، یہِ چھِ عبادت۔ اور یپٲرۍ چھِ اتھ ونان شٲدۍ۔ واقعتاً چھِ یہِ خوشی، بچن تہِ خوشی، والدینن تہِ خوشی، ونڈس کُمبس تہِ خوشی۔ خوشی تہِ چھِ، شٲدۍ تہِ چھِ، انعام تہِ چھُ، مگر تتھ سۭتۍ سۭتۍ چھِ یہِ بوٚڑ امتحان تہِ۔ تتھ سۭتۍ سۭتۍ چھُ یہِ، اور تٔتھۍ بٔڑِس امتحانس چھُ ناو ذمہٕ دٲری۔ کہِ نکاح ییٚلہِ بہٕ کرٕ، مےٚ کیٛاہ ذمہٕ دٲری چھِ؟ نہ، مےٚ نہٕ، بلکہِ ییٚلہِ أسۍ نکاح کرو، اَسہِ کیٛاہ ذمہٕ دٲری چھِ؟ مگر گۄڈٕ چھُ کرُن ذمہٕ دار طے، پتہٕ چھَس کرٕنۍ ذمہٕ دٲری حوالہٕ۔ یُس یہِ نکاح چھُ، یہِ چھُ نژان ترٛٮ۪ن طبقن أنٛدۍ أنٛدۍ۔ کٔژَن طبقن؟ نمبر 1، گوٚبرٕ مٲلۍ۔ تِمن ہُرِ نا بٲژ، تِہنٛدِس خاندانس لگہِ نا کٕنہٕ کٔنۍ، تِہُنٛد نسل پکہِ نا برونٛٹھ امی نکاح سۭتۍ۔ نمبر 2، کورِ مٲلۍ، یِمن تہِ چھِ خوشی کہِ اکھ حُکم گوٚو پوٗرٕ، مگر یِمن تہِ چھِ ذمہٕ دٲری۔ اور نمبر 3، یِم زٕ بچہِ، یِم یِمن دۄن گرن خٲطرٕ کٔدٕل بنان چھِ، یِم یِمن دۄن گرن پانہٕ ؤنۍ رلاوان چھِ۔ بچہِ زٕ چھُ اکھ طبقہٕ، گوٚبرٕ مول چھُ اکھ طبقہٕ عیال ہٮ۪تھ، کورِ مول چھُ بیٛاکھ طبقہٕ۔ یِمن کرِ شریعت ذمہٕ دٲری حوالہٕ۔ یہِ چھِ نکاح بوٚڑ بارٕ امتحان، چھُنہٕ لۄکُٹ امتحان۔ اتھ امتحانس منٛز چھِ گۄڈٕنِچ کتھ یُس بہٕ عرض کرٕ، بس بہٕ نِمہٕ نہٕ تُہُنٛد زیادٕ وقت کینٛہہ۔ یِم زٕ بچہِ چھِ، یِم وۄنۍ بٲژ بنن نکاح سۭتۍ، اور أسۍ چھِ تقریباً اکثریت بنیمٕتۍ۔ اللہ تعالیٰ کٔرِن سٲنِس نکاحس برکت۔ اَسہِ چھِ بٲژن گۄڈٕنِچ ذمہٕ دٲری پننِس بٲژ سُنٛد مِزاج پرزناوُن۔ پننِس بٲژ سُنٛد۔ اَسہِ چھِ اکھ کمزوٗری اکھ گٔمٕژ حظ، مےٚ تہِ سارنِین۔ أسۍ چھِ پران، مگر بیٚیہِ سُنٛد۔ کیٛاہ پران؟ امام صٲب گژھِ ناراض کینٛہہ، بہٕ کرٕ پانسٕے کُن۔ بہٕ چھُس نا امام، بہٕ چھُس پران مقتدی کیُتھ گژھِ آسُن، اور مقتدی چھُ پران امام کیُتھ گژھِ آسُن۔ ٹھیٖک؟ مرد چھُ پران زنان کِژھ گژھِ آسٕنۍ، زنان چھِ پران مرد کیُتھ گژھِ، کٕہٕنۍ چھُنہٕ پران بہٕ کیُتھ گژھٕ آسُن۔ اصل کیٛاہ چھُ مسلہٕ؟ پرٛٮ۪تھ کانٛہہ پرِ ہے بہٕ کیُتھ گژھٕ آسُن۔ یُتھُے مےٚ پوٚر نا بہٕ کیُتھ گژھٕ آسُن، مسلہٕ گژھن سٲری حل۔ تِکیٛازِ ییٚلہِ بہٕ بیٚکہِ سُنٛد پرٕ، سُہ چھُم نہٕ تتھ پٮ۪ٹھ فِٹ گژھان، مےٚ چھُ دِل پھُٹان، مےٚ چھُ دِل راوان، بہٕ چھُس مُتنفر گژھان، تِکیٛازِ بہٕ چھُس بیٚکہِ سُنٛد پران۔ اصل کیٛاہ چھُ پرُن؟ پنُن، بہٕ کیُتھ گژھٕ آسُن۔ حضرت رسول رحمت صلی اللہ علیہ وسلمو فرمو، "خیرکم خیرکم لأہلکم"، تۄہہِ منٛز چھُ بہتر انسان سُہ یُس پننٮ۪ن بٲژن سۭتۍ بہتر آسہِ۔ بٲژ چھُ اولاد تہِ، بٲژ چھُ مول موج تہِ، بٲژ چھُ گرٕ وول تہِ۔ چاہے خاندار، چاہے خانداری۔ نبی رحمت صلی اللہ علیہ وسلمو دیُت خواتیٖنن اجازت، تُہُنٛد گژھِ مٲنٛز لاگُن اتھن، کھۄرن، مستس۔ دیُت اجازت، جٲیز کِنہٕ ناجٲیز؟ جنابو دیُت پانہٕ اجازت، وۄنۍ کیٛاہ چھُ اتھ امہِ کہِ جٲیز منٛز شک؟ خاتوٗن آیہِ، ابو داؤد شریفس منٛز چھُ موٗجوٗد، باب الحنہ کِس عنوانس تحت، خاتوٗن آیہِ ماجہِ نِش، سیدہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ موجی، مےٚ حض اوس مسلہٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، مٲنٛزِ مُتعلق کیٛاہ حُکُم؟ دوٚپنَس، مٲنٛز گژھِ لاگٕنۍ۔ حضوٗرو چھُ اجازت دیُتمُت علیہ الصلوۃ والسلام۔ دوٚپنَس، موجی، تُہۍ چھِو حض لاگان؟ دوٚپنَس، آ، اَتھَن کھۄرَن لاگان۔ أمۍ پرُژھ سوال، موجی، تُہۍ چھِو حض مستَس مٲنٛز لاگان؟ حضوٗرو چھُ اجازت دیُتمُت، آ، تِمو چھُ اجازت دیُتمُت، مگر أسۍ چھِنہٕ مستَس لاگان۔ حضرت عائشہ ٲس نہٕ مستَس مٲنٛز لاگان۔ تٔمۍ پرُژھ، کیٛازِ؟ اگر حضوٗرو اجازت دیُت علیہ السلام، تُہۍ کیٛازِ چھِو نہٕ تیٚلہِ لاگان؟ جٲیز چھِنہ لاگٕنۍ؟ مگر فرمووُکھ، اَتھ مٲنٛزِ چھُ اَکھ مُشُک یِوان، اَتھ مٲنٛزِ چھُ سُہ مُشُک چھُنہٕ جنابن پسنٛد کینٛہہ۔ أسۍ چھِ تِہنٛدِ پسنٛدِ ہُنٛد خیال تھاوان۔ اگر سُہ مٲنٛز لگہِ، گۄناہ ما گژھِ ہے؟ شریعت ما پھُٹہِ ہے؟ مگر کیٛاہ کران؟ مزاج چھُ سٲنِس بٲژس، یہِ مُشُک چھُنہٕ تِمن پسنٛد۔ أسۍ ناجٲیز کٲم کرو نہٕ کینٛہہ، البتہ جٲیز کٲم تہِ ترٛاوو، انکار کروس نہٕ کینٛہہ، لیکن ترٛاوو امہِ موٗجوٗب تِکیٛازِ سٲنِس بٲژس چھُنہٕ امیُک مُشُک پسنٛد۔ کتھ آیہِ سمجھس منٛز؟ ییٚتہِ چھُ دۄشوے بٲژ، اکھ چھُ گونٛژھن تاو دِتھ تہٕ بیٛاکھ مس لٹرِتھ۔ ژٕ کُس گوکھ؟ ژٕ کُس؟ یہِ چھُنہٕ گرٕ پکان۔ ٲخری کتھ، کتھ آیہِ ذہنس منٛز؟ یُس ترٛٮ۪نوٕنی طبقن سۭتۍ چھِ، کٕمن سۭتۍ؟ گوٚبرٕ مالٮ۪ن، کورِ مالٮ۪ن تہٕ دۄن بچن۔ مہربٲنی کٔرِتھ کتھ بوٗزِو کنو، کتھ بوٗزِو، مگر مطلب کٔڑِوس ونن وٲلۍ سُنٛد۔ مگر مطلب کٔمۍ سُنٛد کٔڑِوس؟ أسۍ چھِ اکثر بیشتر ونن وٲلۍ سٕنٛدِس جملس پنُن مطلب کڑان، ییٚمہِ سۭتۍ سٲنۍ رشتہٕ تباہ تہٕ برباد گژھان چھِ۔ کتھ بوزو، کتھ، مگر مطلب کڑوس ونن وٲلۍ سُنٛد، تِکیٛازِ تٔمی ووٚن نا لفظ، مطلب تہِ نیرٮ۪س۔ اکثر بیشتر چھِ رشتن منٛز اَسہِ کمزوری گٔمٕژ یہِ کہِ أسۍ چھِ بیٚیہِ سُنٛد جملہٕ اَڈلیُکُے بوزان اور پتہٕ چھُس پننہِ مطلبُک لباس لاگان اور ہمیشہِ چھِ أسۍ بیٚیہِ سٕنٛدِس جملس مطلب کڑان منفی۔ أسۍ چھِنہٕ ہٮ۪کان مثبت مطلب زٕہٕنۍ تہِ کٔڑِتھ۔ تۄہہِ ما کھٔژوٕ نیٚنٛدٕر؟ جوک اکھ بوزناوٕ بہٕ تُہۍ، سُہ چھُ حقیٖقت مگر۔ کھٔزٕر زٲنۍوا تُہۍ؟ کھٔزٕر زٲنۍوا حض؟ کھٔزٕر چھِنہ کھٮ۪وان أسۍ؟ سٲری کھٮ۪وان، ماہ رمضانس منٛز کھٮ۪وان، آز تہِ کھٮ۪وان۔ یِمن اوس کیٛاہ تام مُژُکری گٔمٕژ دٕرکاکنٮ۪ن دۄن، گژھٲنی چھِ کُنہِ ساتہٕ۔ تہٕ وۄنۍ کوٚر مردو وردو صلاح پلاح تہٕ دوٚپُکھ، نہ حض، وۄنۍ تَرٕ نہٕ اکھ أمۍ سُنٛد ملال پلال پَزِ نہٕ تھاوُن۔ یِمن چھِ شُرۍ تہِ، پَنٕنۍ پَنٕنۍ شُرۍ، پننٮ۪ن شُرٮ۪ن واتَن یِم ماجہِ، بیٚیہِ سٕنٛدٮ۪ن شُرٮ۪ن کیٛاہ واتَن؟ پیٚچنہِ۔ أمِس پیٚچنہِ چھِ أسۍ وَنان زٕ ناو ییٚتہِ کٔشیٖرِ منٛز، یا چھِس وَنان چاچی، نَتہٕ چھِس وَنان آنٹی۔ چاچی نَتہٕ چھِس وَنان۔ وۄنۍ حض تٔر یہِ یور، أمۍ چھُ کیٛاہ تام جوٗس ووٗس اوٚنمُت اَتہِ، خۄشی چھُ۔ أمِس آو بَچہٕ مٔتِتھ، یُس اَتِچ خاتوٗن ٲس۔ أمِس بَنیو نہٕ کِہیٖنۍ، أمۍ کوٚڑ کَتہِ تام کھٔزٕر دیُتنَس۔ سٲنۍ شُرۍ چھِنہ کَران اُردو تہِ وۄنۍ ٹھیٖکھٕے۔ سٲنۍ شُرۍ چھِ کَران اُردو تہِ ٹھیٖکھٕے۔ مےٚ پرُژھ پنٛنِس بابہٕ صٲبَس، مےٚ دوٚپمَس، اَسہِ چھُ پوٚرمُت تۄہی نِش، تہٕ سٲنۍ شُرۍ تہِ چھِ وۄنۍ تۄہی نِش پَران۔ تۄہہِ کیٛاہ باسیو فرقہ ورقہ پٔتمِس تہٕ أزکِس؟ دوٚپُن، خاص نہٕ کینٛہہ، البتہ تِم چھِ ذرا مذاق تہِ کران۔ دوٚپُن، ییٚلہِ تُہۍ ٲسِو پران، تُہۍ ٲسِو کٲشُر بولان گرِ، اُردو ہیٚچھنہِ ٲسِو سکوٗل گژھان۔ آز چھِ شُرۍ بولان اُردو گرِ، کٲشُر ہیٚچھنہِ گژھان سکوٗل۔ نہ چھُ تِمن کٲشُر تگان، نہ چھُکھ اُردو تگان۔ نہ چھُ تِمن کٲشُر تگان، نہ چھُکھ تگان۔ بس بیٚیہِ چھَنہٕ فرق۔ یہِ چھُنہ کران بِچور اُردو، بس کتھ کرٕ بہٕ ختم۔ أمۍ حض کھیوٚو کھٔزٕر، لۄکٹُے شُر اوس، أمِس پھسے ٲنٹھ ٲسس منٛز۔ أمِس ما پتہ اتھ چھِ ونان گُٹلی۔ أمۍ سمجھ پرٛٮ۪تھ کُنہِ جملس، لفظس لگاوو برونٛہہ کنہِ لۄکُٹ ییٚتہِ، سُہ بنہِ اُردو۔ یہِ آو جلدی جلدی، ووٚننس، "مما، مما، آنٹی کو باہر نکالو۔" أمِس چھَنہ بِچٲرِس نیت صاف، أمِس کیٛاہ چھُ مقصد؟ یہِ، مگر آنٹی چھَنہ أتی بِہِتھ۔ أمۍ سمجھ، أمۍ ووٚن مےٚ، دوٚپُن، "اوہ ہو، ییٚتہِ چھُ دۄدٕ شُرٮ۪ن منٛز تہِ میون زہر بٔرِتھ۔" یہِ ؤژھ تہٕ ژٔج تٔر اَپور، اَپارِ ٹاسوٕنۍ مرد۔ دوٚپنَس، "تۄہہِ وولوٕ مےٚ دۄہَے عزت۔" 6 رٮ۪تۍ ییٚلہِ أمۍ سٕنٛدِ بچن یِہوٚے جملہٕ ووٚن، أمۍ ساتہٕ دِوان کلس ژٔنٛڈ، "اوہ ہو، أمۍ چھا اوسمُت ووٚنمُت اوترٕ کھٔزٕر ٲنٛٹھ، مےٚ نیوٗ خامخا غلط مطلب کٔڑِتھ۔" یہِ باسہِ تۄہہِ جوک، مگر سانٮ۪ن گرن ہٕنٛز حقیٖقت چھِ بالکل یِہوٚے۔ چاہے سُہ ہَش نۄشہِ ہُنٛد رِشتہٕ چھا، زامتٕرۍ سُنٛد رِشتہٕ چھا، بٲے بارن ہُنٛد رِشتہٕ چھا، دٕرٕ کاکنہِ ہُنٛد رِشتہٕ چھا، کٲنٛسہِ ہُنٛد رِشتہٕ چھا۔ اَتہِ چھِ أسۍ لفظن، بیٚکہِ سٕنٛدِس لفظس پنُن مطلب کڑان۔ حضرت رسول رحمت صلی اللہ علیہ وسلمو فرمو، "ظنوا بالمؤمنین خیرا"، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس تھٲیِو رُت گُمان۔ اَمہِ چی دوٚیِم گُزٲرِش، یُس یہِ شُر چھُنہ آسان، خبر یہِ کمزوری چھا یا فطرت چھا، یہِ پنُن شُر چھُنہٕ بوٚڑ گژھان زٕہٕنۍ تہِ۔ کِنہٕ گژھان چھُ؟ پنُن شُر چھُنہٕ بوٚڑ گژھان اور بیٚیہِ سُنٛد چھُ منزلِسٕے منٛز بوٚڑ آسان گوٚمُت۔ بیٚیہِ سُنٛد چھُ منزلِس منٛز کیٛاہ آسان گوٚمُت؟ مان ژٕ، بہٕ وَنہٕ پننی مثال، بہٕ چھُس پانہٕ شُرۍ وول اور مےٚ چھِ شُرۍ بالغ تہِ گٔمٕتۍ، ٹھیٖک؟ مگر بہٕ چھُس ماجہِ وُنہِ تہِ باسان شُرُے۔ بہٕ چھُس ماجہِ، وۄنۍ اگر کُنہِ ساتہٕ والد صٲب کینٛہہ جملہٕ وَنہِ یا بوٚڑ بوے کینٛہہ کُنہِ ساتہٕ کَرِ لۄکٹِس بٲیِس تنبیہ ونبیہ، تٔمِس چھِ موج میٛٲنۍ سۄ وَنان پَتہٕ، "ہے، یہِ شُرُے چھُ، کَتھ چھَس رعب کَران؟" یہِ چھُ فطرت اَکھ۔ مٲلِس ماجہِ چھِنہٕ پَنٕنۍ شُرۍ بٔڑۍ گژھان۔ یہِ چھِنہ مانان أسۍ سٲری؟ بَچَن کوٚر نِکاح، بَچَن کوٚر، یِم ما گژھن بٔڑۍ؟ نیٚچوٗ چھُ زامُت، نیٚچوٗ چھُ، یہِ ما گژھِ بوٚڑ؟ مگر کوٗر چھَنہ لفظو کِنۍ مٲنمٕژ، یُس حظ نۄش چھِ۔ أسۍ ییٚلہِ رِشتہٕ منٛگنہِ گٔے، اَسہِ دوٚپ، أسۍ حظ چھِ ہلم دٲرِتھ آمٕتۍ، یہِ حظ چھے میٛٲنۍ کوٗر، ژٕ حظ تھٲیزٮ۪ن چھٔلِتھ بہٕ نِمن۔ میون پیٖر تہٕ مُرشِد حضرت امیر کبیر میر سید علی ہمدانی نور اللہ مرقدہ سمجھٲے أسۍ اکھ بنیٲدی عقیدٕ۔ کیٛاہ فرمٲوِکھ؟ اتھ یُس تِہنٛز بٔڑ اکھ علمی کتاب چھِ، یتھ منٛز عقٲیِد درست ہٮ۪کن گٔژھِتھ، سُہ گٔے الاوراد الفتحیہ۔ تتھ منٛز چھُ تِمو أکہِ جایہِ لیوٚکھمُت، یتھ منٛز تِمو شروع کوٚر مضموٗن مرحبا بالصباح الجدید۔ تتھ منٛز چھُ منٛزباگ لیکھان، وبالملکین الکاتبین الشاہدین العادلین۔ بہٕ چھُس دۄن ملکن استقبال کران، یِم میون نامہ اعمال لیکھان چھِ۔ أسۍ چھا مانان تِمن کِنہٕ کِہیٖنۍ نہٕ؟ وۄنۍ ییٚلہِ گوٚبرٕ مٲلۍ کورِ مٲلۍ سُنٛد گٔژھِتھ جوٗس چٮ۪وان چٮ۪وان ووٚن خاندارِنۍ ہٮ۪تھ، یہِ حظ چھے سٲنۍ کوٗر، ملکو لیوٚکھ نا یہِ کِنہٕ لیوٚکھُکھ نہٕ؟ قرآنِ پاکن ووٚن، ما یلفظ من قول الا لدیہ رقیب عتید۔ ییٚلہِ تہِ انسان زبٲنۍ کانٛہہ جملہٕ کڑان چھُ، سٲنۍ ملک چھِ تٔمِس اَتھ درج کٔرِتھ تھاوان۔ تِمو کیٛاہ لیوٚکھ؟ یہِ حظ چھِ سٲنۍ۔ نُمو دیُت آنکار، کورِ مالیو۔ کورِ پرٛژھُکھ، پانہٕ دِژٕکھ نظر گُزر تہٕ کوٚرُکھ آنکار۔ آنکار دِتُکھ کہِ یِنہٕ وٲلِس زمانس منٛز بنہِ یہِ لڑکہٕ نکاح سۭتۍ سانہِ بچی خاندار، مگر وُنہِ چھِ امہِ برونٛٹھٕے أسۍ تِمن لڑکس فونس پٮ۪ٹھ یا کُنہِ ساتہٕ ملاقات کران، گوٚبرا، نیٚچویا، زُوا، جگر کھانٹھیا، میٲنۍ بۄکہٕ وٕٹ، میانٮ۪ن چشمن ہُنٛد گاش۔ ونان کِنہٕ کِہیٖنۍ؟ غمگیٖن صٲب چھُ مشہوٗر نعت گو شٲعر۔ تِہنٛز اکھ کِتاب اکھ چھِ نوٗران، تتھ منٛز چھِ واریاہ نعت تہٕ منقبت درج۔ تتھ منٛز چھِ اکھ نظم درج، تمیُک عنوان چھُ ژٕ وَن مےٚ شوٗبیا حضوٗر رہبر علیہ الصلوۃ والسلام۔ تتھ منٛز چھِ امام صٲب تُہنٛز تعریٖف تہِ کٔرِتھ۔ تتھ منٛز چھُ تِمو لیوٚکھمُت، نمازٕ ساسا پرٮ۪م ییٚمِس پتہٕ، بہٕ درٛاس یوکُن کٔرٕس مےٚ غٲبتھ، امام صٲبس مےٚ لوگ افسر، ژٕ وَن مےٚ شوٗبیا حضوٗر رہبر علیہ الصلوۃ والسلام۔ اور پتہٕ فرمووُکھ ٲخرس منٛز، تمہِ کِس ٲخرس منٛز چھُ جملہٕ اکھ لیکھِتھ، خلوٗص والٮ۪ن جبی چھِ تابان، یی أنٛدرٕ آسان تی نیٚبرٕ باسان۔ یہِ أنٛدرٕ آسان۔ کیٛاہ ووٚنُکھ اَسہِ؟ یہِ حظ چھے سٲنۍ کوٗر، یہِ حظ چھُ سون نیٚچُو، سون، یُس خطبہ نکاحس منٛز ٲخری آیت پران چھِ، سورہ الاحزابٕچ، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ امہِ آیتہِ سۭتۍ چھِ اصلس منٛز یِم زٕ بچہِ پن پننِس مٲلِس خاموش درخواست کران، مولا، اسہِ ہا کوٚرُتھ ژےٚ خاندر، مگر أسۍ ہا چھِ شُرۍ، أسۍ نہ گژھوے نہٕ بٔڑۍ۔ سانہِ خاندرٕ پتن رٮ۪تھ گُزرنہٕ پتہٕ کٔرۍ زِ اسہِ شُرۍ قدرٕے، اسہِ سمجھِ نہٕ بوٚڑ کینٛہہ، اسہِ سمجھِ نہٕ بوٚڑ۔ لیکن اکثر بیشتر رٮ۪تھ گٔژھِتھ سمجھان یِم بٔڑۍ گٔے، وۄنۍ چھنہٕ سٲنۍ یِمن ضوٚرتھ۔ نہ، پنُن شُر چھُنہٕ زٕہٕنۍ تہِ بوٚڑ گژھان، یہِ چھُ پٮ۪وان اتھس تھپھ کٔرِتھ پکناوُن۔ اور اولادن چھِ تمنا آسان، اسہِ گوٚژھ مول موج خاندرٕ پتن تہِ شُرُے سمجھُن، شُرۍ قدرٕے کرُن، شُرۍ نظرٕے کرُن۔ یہِ چھُ نیٚچوٗ زامُت، مگر یہِ چھُ کوٗر مٲنمٕژ۔ یہِ چھُ کوٗر زامٕژ، یہِ چھُ نیٚچوٗ مونمُت۔ یہِ چھُ نیٚچوٗ۔ ییٚلہِ تُہۍ یَپٲرۍ برونٛٹھ کُن گٔژھِو، وٲتِو کمروور، تَتہِ تٔرِو سیٖمَٹھ کٔدلَس، یَپارِ چھِ دٔچھنہِ سایڈٕ مسجد، تَتھ مسجد چھُ ناو ابو تراب مسجد۔ حضرت خاتوٗنِ جنت، خاتوٗنِ ٹٲٹھِس نبی علیہ السلامن ہٕنٛدِ جگر گوش، حضرت فاطمۃ الزہرا رضی اللہ، عظیم الشان خاتوٗن، خاندرٕ برونٛٹھ زِندٕ پانے، صرف جنتٕچ بشارت نہٕ کینٛہہ، بلکہِ جنتس منٛز یِژھ زنہِ گژھن تِمن سردار کُس؟ یقین اتھ پٮ۪ٹھ؟ حضرت شاہ ولایت حضرت علی کرم اللہ تعالیٰ وجہہ زِندٕ پانے واریاہ پھِرِ نبی علیہ السلامو ناو ہٮ۪تھ جنتٕچ بشارت دِژمٕژ۔ ٹھیٖک؟ پرواے یِمن کینٛہہ؟ یِمن کینٛہہ ڈلنُک ولنُک خطرٕ؟ ییٖتیٛاہ مرتبہٕ وٲلۍ۔ نکاح سپُد، امام بخاری نور اللہ مرقدہ لیوٚکھ، حضرت نبی علیہ السلام آیہِ کورِ نِش، تِم ٲسۍ کورِ نِش گژھان، مالیو ترٛوو کورِ نِش گژھُن، مگر یہِ چھُنہٕ اصل چیٖز، کورِ نِش گژھِ گژھُن، تِکیٛازِ پرٛٲنۍ ٲسۍ وَنان، دَپان ٲسۍ، وٲرۍوِس منٛز چھُ کورِ مالنہِ سایڈٕ کہِ ہوٗن پَکنہٕ سۭتۍ تہِ شہجارٕے باسان۔ یہِ آسہِ نہٕ مگر یِمَن نَیَن پَتہ کِہیٖنۍ، تِکیٛازِ یِمو روٚٹ نہٕ پرٛون ووہَن کِہیٖنۍ۔ تِم ٲسۍ کورِ نِش گژھان۔ نبی علیہ السلام گٔے کورِ نِش۔ اَتہِ گوٚژھ اَمہِ وِزِ آسُن حضرت علی صٲب أتی، تِکیٛازِ وقت اوس سُے۔ مگر تِم ٲسۍ نہٕ اَتہِ۔ پرٛژھُکھ کورِ، "کوٗری، یہِ کَتہِ چھُ یہِ خاندار؟ ڈٮ۪کہٕ بوٚڑ کَتہِ چھُ؟" تِمو کوٚر صاف پٔزۍ زیٲر پیغمبر سٕنٛز پٔزۍ زیٲر کوٗر، تِمو کوٚر عرض، "اَسہِ حض گٔے بٲژَن دۄن لڑٲے، اَسہِ گٔے بٲژَن دۄن مُژُکری، اور تِمو نہ حض کوٚر نہٕ وٕنکیٚنَس آرام ییٚتہِ۔" یہِ تہِ چھُ وٕچھُن، صرف پیغمبر تہٕ اُمتی نہٕ کینٛہہ، بلکہِ کورِ مول تہٕ کوٗر، کورِ مول تہٕ نبی علیہ السلام درٛاے واپس۔ کورِ فرمووُکھ نہٕ، نیٚبرٕ کنہِ کوٚرُکھ أکِس صحابیَس آلو، "تَلہٕ سا یہِ وٕچھُن علی صٲب کَتہِ چھُ رضی اللہ تعالیٰ عنہ۔" رٔژھۍ کھٔٹیٛاو صحابہٕ صٲب، کوٚرُن عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، تِم حض چھِ مسجد پاکس منٛز فلٲنۍ جایہِ آرام ترٛٲوِتھ۔" نبی علیہ السلامن چھُنہٕ طاقت دۄن ژۄن صحابہٕ صٲبن سوزن، "تَلہٕ سا أنِوُن وُلوِتھ، أسۍ کرو عدالتھا۔" یا تُلہن کٲنٛسہِ سۭتۍ، مگر تِمے درٛاے تنہا آز۔ آز چھُنہٕ کانٛہہ تہِ تعارُف صحابہٕ صٲبو منٛز سۭتۍ، آز درٛاے تنہا۔ اور اَتہِ وٕچھُکھ، یِمو چھُ آرام ترٛوومُت، یِمن اوس سُہ ردایہِ مُبارک پتھر پیوٚمُت، تَتھ چھِ گرد کھٔژمٕژ۔ یہِ چھِ نبی علیہ السلام یِتھ پٲٹھۍ پننہِ مُبارک دستِ ہائے مُقدسو دٕنان۔ اور جملہٕ فرموہس، "قم یا ابا تراب"، تَلہ گوٚبرا تھوٚد وۄتھ، تَلہ گوٚبرا۔ یہِ کُس گوٚبُر چھُ، یُس وٕنۍ گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ برونٛٹھ یِہِنٛزِ کورِ سۭتۍ شرار کٔرِتھ درٛامُت چھُ؟ شرار کٔرِتھ۔ مگر نبی علیہ السلامو کیٛازِ کوٚر گوٚبرا کٔرِتھ خطاب، اولادہ کٔرِتھ خطاب؟ تِکیٛازِ ییٚمِس کوٗر دِژ، تٔمۍ سُنٛد عزت، تَمہِ گرُک عزت چھُ بازرس منٛز تہِ رچھُن، تنہٲیی منٛز تہِ رچھُن، مجلسن منٛز تہِ رچھُن، پننٮ۪ن نجی محفلن منٛز تہِ رچھُن۔ تِکیٛازِ کوٗر چھِ عزت، عزتُک چیٖز۔ أسۍ ہٮ۪کو نہٕ عزتس لُرٕ پارٕ کٔرِتھ۔ تہٕ اولاد چھِ تمنا کران زِ اَسہِ گٔژھۍ والدین حوصلہٕ افزٲیی کرٕنۍ، تربیت کرٕنۍ، پکناوٕنۍ برونٛٹھ کُن، زندگی ہٕنٛدۍ لوہ لنگر سمجھاوٕنۍ، زندگی ہٕنٛدۍ لوہ لنگر۔ اور اَسہِ منٛز پزِ یہِ خیال تھاوُن، یُس حدیث پاک مےٚ ٲدۍ کٔر عرض کہِ نبی رحمت صلی اللہ علیہ وسلمو فرموو، بہتریٖن انسان چھُ سُہ یُس پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ بہتر آسہِ۔ أسۍ چھِ والدین، کیٛاہ أسۍ چھا پننٮ۪ن بچن سۭتۍ بہتر کِنہٕ کِہیٖنۍ؟ أسۍ چھِ بٲژ زٕ، أسۍ چھا اکھ أکِس خٲطرٕ بہتر کِنہٕ کِہیٖنۍ نہٕ؟ یِمنٕے گُزٲرِشن کرٕ بہٕ پنٕنۍ کتھ مُکمل۔ بہٕ تھاوٕ اُمید، مولانا صٲبُن اوس تفصیٖلی خطبہٕ، تتھ منٛز یِم یِم کتھٕ آیہِ، أسۍ کرو تتھ پٮ۪ٹھ عمل۔ اور یاد تھاوو اکھ چیٖز نیران نیران، یِتھ پٲٹھۍ مولانا صٲبو فرموو، کیٛاہ؟ اَسہِ چھُ ایٖمان نبی رحمت صلی اللہ علیہ وسلمن مُبارک کلامس پٮ۪ٹھ کِنہٕ چھُنہٕ؟ تتھ ہیٚکہِ نہٕ دٲنۍ فرق گٔژھِتھ۔ تِمو فرموو، تِمو تھوو اصوٗل تہٕ معیار بنٲوِتھ۔ کیٛاہ فرمووُکھ؟ "اعظم النکاح برکۃ ایسرہ مؤونۃ"۔ یُس نکاح یوٗتاہ سادٕ آسہِ، تتھ آسہِ تیٖژاہ برکت۔ یوٗتاہ سادٕ تیٖژاہ۔ وۄنۍ چھُ بہٕ حض کرٕ ہا سادٕ تہٕ مگر لُکہٕ مٔتِس کیٛاہ کرٕ؟ لُکہٕ متہِ موٗجوٗب چھِ أسۍ سادگی خلاف کران۔ یُتھُے أسۍ سادگی خلاف، اَسہِ چھُ فوراً سُہ حدیث ذہنس منٛز، حضوٗرو فرموو علیہ السلامو، ییٖژاہ ہورٕ سادگی کم آسہِ، تیٖژٕے برکت یورٕ کم۔ وۄنۍ چھے ژےٚ یا تہِ نبی رحمت صلی اللہ علیہ وسلم مُبارک دہانٕچ برکت رٹٕنۍ۔ نتہٕ چھُ یہِ لُکہٕ موٚت أنٛزراوُن۔ وۄنۍ کرٕ بہٕ پانے طے، مےٚ چھا نبی رحمت صلی اللہ علیہ وسلم مُبارک دہانچہِ برکت رٹنہِ، کِنہٕ مےٚ چھُ لُکہٕ موٚت یُس نہٕ آز تام زانٛہہ تہِ گوٚو رٲضۍ کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن مےٚ تہِ اصلُک ہدایت، تۄہہِ تہِ کٔرِن اصلُک ہدایت۔ وآخر دعوانا أن الحمد لله رب العالمين۔